رت کنداس یمن اچھن آرام تہ دیوان ورنہ تا چاو وچو آسان پکان نہ وچھان دچو تہ نہ وچھان کھو چولم وسالاو اس دیمن رمضان صبس و بانگ پر اتن بانگ پر بچو قرار اللہو شیشی بنگری ما سوارم ما کانگری ما سیسی مسال کھنی مرمر سات کھنی مرمر سات مے چھ پائی ژ گژھ نہ یم ژ خاص آنچے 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 آنچار ہو بسا کھاو ژ بس رکھ یم ہائی چھ اصلی نور باغ ات مرچ وانگن اے شبا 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 تراوس سا بیئی سیر کھنڈ آ گوڈ دس مے گوڈ ز ترک برابر کرن پت وشت ژ میانی یت کیا جی آج یم کیا سا گئی ز ترک بیئی سیر کھنڈ تراوس سا نہ نہ تاس چھم نہ مگو جی اے تل سا تراوس وے وش کیا کرک آ سا تو تو دی کتی موین کر دین خریدار شو کیا کرو ہت شبا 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 راس آ ریسٹو یم گئی زتا راس یم گئی پوس باقی دمے بیے ساتھ کی پرواہ چھ پکس ورنہ چا چھو لوک پہن اس سے کریاک دیوان صبح چھاک سری مالک شور تلانی اندر راجو کہر ووی چھ تی بچھان چھ کی چھ کرا ہوی می چھ چھو ہو جان چھ سات اسس مس توت ال و بری تے کہر ووی چھ راجو پوزے چھ سی وانن تے ومبر ہے وتس امی حال ی میچ کنان جنی چھ نہ پتہ امس کوتا فائدہ چھ یت میچ مز دپان چھ نہ میس تول تو سون سب دنے پوز پٹھ ہی امس چھ ات میچ سون بنان تے بہ تراو یہ مز میچ سیار کھنڈ واز بون وچھنا یمن کٹھن پھاش دیت مہی ادر کھال گمس تائی تے اگر مے ضرورت پی نہیں میت مے تی دی میچ کھن ہتے راجو کران کمے کت چکس مے تی چھ کنا سون چھ تے کرے تے مینس خونس اختیار چھ مے تی چھن کتے ہتے خونس تے کنے میون اللہ تعالی وار مے گتی ون سیار بنی یری ادے دیگر سے دیزی تے نظر بہ دی مے پات نظر اچھا تے نیر تے خدا سوال उर्मे सा चाहो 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 مے کل سی تھا ژے کز لٹ وون مے یت کن نزن ہاوان ون اگر کان وچ بل گس ہنگام کی نہیں بس ای پٹ سے پیاران ژ کر سم کر کھلوت از چ تری مید مگر بھوانتا کیا ون چھ وانن تے کی کن بنیر واپسی نائی یر یر ارتے یہ کیا چھ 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 رو ما مین نشین پا
پگہ چھ مے سٕژس نش گژھن کٔژ بج دِگرِ چاے چیتھ اختی آسے بہٕ تتی بصرہ وول چھُ نا تٔمسٕے نِش ٹھیٖک چھُ بہٕ آسے ژےٚ تٔتھی پیاران بجلی کوٹس نِش اختی چھُ مے زال ڈگر تہِ گژھن زال ڈگرِ چہِ ویسہِ اوسنم نہٕ قۄربان توبرُک اوٚنمُت بہٕ دِمے تور نظر توبرُک تھاوے ژےٚ ڈیزس اتہِ سُہ رٔٹۍ زِ ضروٗر بہٕ نیرٕ ہسان نیر زِ اول ییٚلہِ نُن آدم تا رنگا رنگ پھٔلِس بادم نمس کوٚر کا بسایی سُہ بوجا یا نہٕ بوجا توتہِ وَن یارسایی ہے پاتے ژےٚ چھے ہے پاے اتن مادن ہے چھُ راتھ کتہِ تام وازوان کھیوٚمُت اَدٕ وۄنۍ چھُنَس کوٚرمُت یٔڑ دود مہدنہِ یٔڑ چھا گنٛڈ مہد گژھِ کُنہِ جایہِ وٕچھُن دُہ وۄتھان اَدٕ تِتھ پٲٹھۍ چھُ تور لاران زَن نہٕ کِہینۍ چھُنہٕ آسان وٕچھمُت تَوَے تہِ چھُ آز بٮ۪مار آز چھِن دٲر تہِ بنٛدٕے تھٲومٕژ آز چھُنہٕ کٕہٕنۍ کرٛٮ۪کہٕ نہٕ آز اَتھ دارِ پٮ۪ٹھ مےٚ چھےٚ یہِ پاے گۄڈٕ چھا أمِس کَم بکواس یہِ چھُ مےٚ دَنٛدَس پٮ۪ٹھ دَنٛد تھاوان یَو چھَن ٲسمٕژ گفار ڈارنہٕ نۄشہِ سۭتۍ ژوٚمٕژ وَسے فاتے اَکھ کَتھَے وَنَے ژےٚ کیٛاہ چھُ یہِ دِلہٕ صاف ہاں وۄنۍ گوٚو اَکھ مَرضہٕ چھُس دٔچھُن کھوورا چھُنہٕ وٕچھان کیٚنٛہہ اَکھ کَتھ وَنَے ژےٚ بہٕ مہدَس چھے زَنانہٕ کاڑِ تۄہہِ تَس کیٛاہ چھُ وَنُن راجہِ چھےٚ پٔزۍ پٲٹھۍ راجے ژےٚ کیٛاہ چھَنہٕ سۄ شریٖف گَرٕچ کوٗر تَوَے چھےٚ دوٗر اَندیش تہِ بِلکُل وٕچھی فرگا سۄ أمِس مٲلِس آسہِ نہٕ ژےٚ تہِ چھُ أمِس پَنُن قٕسمَت زِ یِژھ خانٛدارِنۍ آیَس باگہِ اَکھ کَتھ وَنَے ہے وَنی وَنان کونَے چھےٚ وَنۍ جل جل یہِ چھے أمِس غلطی شیران سنٛبھالان نَتہٕ چھے ژےٚ پاے مہدَس چھُ نَفر کیٛاہ دَرِ یَتھ محلَس منٛز أمِسَے أٹۍ أٹۍ کَڑان ہایا ترٛاوے یِم کَتھٕ اوکُن بہٕ تہِ وَنَے اَکھ کَتھ یہِ محل نَے بَنے نہٕ کُنی باقٕے محلَن منٛزَے چھِ دۄہلی ہوٗنۍ وۄنٛگان ژےٚ چھُ نہ یہِ پرٛون محلہٕ اَسَت راژ وۄنۍ یِم کَتھٕ ژےٚ مےٚ ٲدۍ وَنیو دوٚپُتھ مےٚ چھُ خۄجَس نِش گژھُن اَہنی گژھُنَے اوسُم مگر ژھَروٕے اَتھو ما گژھٕ بَس یہِ فرٕد مۄکلیم یہِ ہٮ۪تھ گژھٕ اَتی گژھِ پونٛسَن ہُنٛد بُنٛد بَس اوہو اَمہِ چانہِ فردِ تُل مےٚ کَلہٕ دود بہٕ چھَس دَپان کوٗت کال گوزِ اَتھ لٲگِتھ یہِ چھَنہٕ مۄکلٲنی ہَتَے فاتَے ہَے فاتَے ژےٚ نَے چھے نہٕ پاے یَتھ کۭژاہ ہۄدہُر چھِ بوٗٹہِ چھَس بَناوٕنۍ بادام چھِس بَناوٕنۍ یَمبٕر زَل چھِس بَناوُن ہَے چٲنۍ زانَس بَلایہِ یہِ کیٛاہ بیٚیہِ چھِ ژَکہِ خۄجَس نہ نٮ۪بَر سوزٕنۍ ہَر گاہ سیٚدیوس تہٕ قٕسمَت گوس بیدار خۄجَسَے میلہِ یَتھ پٮ۪ٹھ یَنام ژےٚ گٲجِتھ نَم ژَم أچھَن ہُنٛد گاش تھکرووُتھ تہٕ خۄجہِ نِیہِ انعام تہٕ ژےٚ کیٛاہ تۄہہِ مےٚ کیٛاہ گوٚژھ آسُن دِل گژھِ ہَم خۄش أنٛدرِ پھلانٲم وۄکہٕ زِ خۄجَس میٲنِس میوا یَتھ پٮ۪ٹھ یَنام شیٖشہِ بُنٛگرِ ما سۄرمہٕ ما کَنٛگنہِ ما شیٖشہِ بُنٛگرِ ما سۄرمہٕ ما کَنٛگنہِ ما شیٖشہِ بُنٛگرِ ما سۄرمہٕ ما کَنٛگنہِ ما شیٖشہِ بُنٛگرِ ما سۄرمہٕ ما اَمہٕ سۭتۍ آو دوٗری چھُ پَکان وٕنہِ وٕنہِ چھُ سٲنِس کوچَس اَژنَے ہے اَوَے گٔے کھے خۄش بہٕ تہِ دَپان ژےٚ کیٛازِ أنِتھ آز جلدی چاے اَدٕ کیٛاہ بہٕ ٲسٕس پیٛاران اَمبہِ سۭتۍ کَر یہِ دَپان ٲس کھٔجہِ اَمبہِ سۭتۍ چھُ آسان تیُتھ اَصٕل سۄرمہٕ سُہ چھُ اَصلی حَجہِ پٮ۪ٹھُک یُتھُے سُہ لاگان چھِ تَمہِ سۭتۍ چھِ أچھَن تَراوَتھ پھیران تہٕ أسۍ چھِ وَسان ڈِگنہِ أسۍ چھِ شیٚہلان تۄہہِ ژھوٚٹ دَپی سۄرمہٕ چھُم اَنُن اَدٕ کیٛاہ وٕچھان چھُکھ نہ مےٚ کۄس أدرٕ کھل چھِ گٔمٕژ أچھَن ہاے مےٚ کَتہِ ووٚنمَے مَتہٕ اَنتہٕ وۄنۍ گوٚو اَکھ چیٖز چھُ وٕچھ سۄرمہٕ وٕچھزٮ۪س وارٕ پٲٹھۍ ٹھیٖک چھا کِنہٕ خراب تِکیٛازِ یہِ چھُ أچھَن ہُنٛد معاملہٕ ژٕ چھُکھ بٲلۍ کھوژان کھٔجَس گٔیا أچھ کانہِ تہٕ وۄنۍ گژھن مےٚ ژٕ چھُکھ مےٚ وٕچھان کھٔجَن کِتھ پٲٹھۍ چھِ آسان سۄرمہٕ لٔٹۍ کٔڑۍ مٕتۍ رَٹھ ژٕ کھٮ۪زِ وۄنۍ چاے پانَے بہٕ چھےٚ گۄڈٕ
یعنی امبی سات یا سنس کوچس اچان ات ان سان زن دب لگان سا چائے پیالی چمو تیل گڑ بسم اللہ تم بنگر یتھے بنگر نر لگک نا شوی بدل تسا دن یوکن بہ وچا کم بنگر ہا ہا تسا یور دے اے یور دسا دور رٹ سا یم نسا چھ واتانے مے ہسا لوگ اتھس گڈ ون مے ٹھا ٹھیک یہ حجن کورم ٹھیک یہ کران اد کس سا کرس یہ زنان کران بت رنان سین رنان توم شیران باقی گھر کران چان خاندار سا گھر کران اہن سا آ سی ٹھنڈا اد کس کرس دے سا یپر سا تمس نیچوس ما کروس تم ہاں نسا سہ لکٹ وہ گو ماجن تما کھجے لاج تھے بنگر ٹھیک وچھ اصل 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 بان یہ کتا ووت وات ثہ پندہ روپیے پندہ روپیے نسا نہ پندہ نا کھا تو دی بہائی نہ نہ اگر دہن پہ برابری چھ تو ٹھیک نتر بنگر واپس اصا ول دے رس نت بل ون پندہ ڈبل اصا پات وچو تھی سامان بہ نیر ادے ولے وچو سا کیا نو نسا کہین آج میں تہند خطر انس کریم بوتل لطف بہ ہاؤ تل سا مے ہاو تو گڈ سرما حج پہ کہ سا پرواہ کس سرم اس اوتر کھجس اس دت سی سرما دہ سا مے دسا سہ سرما یم سا اچھن دان کی چھ پرواہ تہ دمو بہ سرما یم سی تہ اچھن گاش یم سا ٹھیک پڑی رٹ سا ٹھیک رٹ سا لگ تو تجھی تجھی دونوں رٹ سا مے باسان سرم اصل یہ گو صاف سرم حجک سرم یہ کنہ گہن تہن زانس بلائے کڑو بہ بہ روپیے کم کم گھس نا کی نہ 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 تیل گو لاگو نقلی سرم اد سا ام لالا وچ کیا چھ کران پانچ پانچ روپیے دمو سہ گو کم اد سا تو دیو نائے مے چھ تھائی ون سا رٹ سا پانچ گئے راجمہ پانچ گئے مے آئی اد سا بس مکلو وہ حصہ مکلو رمضان صبس ون مے سلام میرے خدا سو أمس مہدس ٹھیک اہن مے تہ بوز زیون مے نا فرصت سورے چھم نا وہ اہن مے تہ سورے وہر پہ بیمار داری ون کرک بہ کم مے چھ پپہ اوترہ حج پہ مز دالچین اصلی دالچین پتہ ان بہ تور سوائے دس شیر کڑھ تم سے گھس یت پہ فرق تیل انز اد سا تو ول فرق اد نیری ون اتو خدا سلے ول ات رچ کھنج تین ہائی تے پاک تے بہ رچ کھنج اتو نہ شی گھر سوری ور اتو خدا اد سا تو نیر خدا اس حوال شیشی بنگری ما سوارم ما کانگنی ما شیشی بنگری ما سوارم ما کانگنی ما ذاتس نے ونیو زار دوہس آری اسنا
راتس مے تر سپار پرم چان لولری مت روز دما روز درم چان لولری شنیدار سن سنز بنگری گرم چان لولری ہاتس وبر پٹ ووت ہور بیس دینی یور امس تارباس فکر خبر کیاز ٹھے پائی یا وہ دن ہور میت اد سو درائے کنے یوت ہت امس بچیس کیا ہت جان چس گر ٹھے ما چھ پائی ام کیا ون دپن یہ تراوی تراونی گیو ہش گا پریت کان پھیر وول یہ ون پنس مالس تعریف کران ادے چھ ہکان زڈن چیز کن خبر امس کیا گو آز تام دن اصل تو زبر میت گو امس پائی اس عید امس ما پہ یہ خراب مال دن بہت دپان کچھ اصل امس کیا ایک ووت کوچس مز نترائے امس آس کھجہ تو نترائیس راج تم تس یہ ون ہائے درائے ہے آسا کریو لڑائی پہرا ژٹوس بچارس پلو مے ٹھیک کن سون چھ توت کنمت ہائے تقسیم سن خاندار بچیر نام چم ٹھٹ روپیے دہ زینا اد کروا فضول خرچی مگر دلیل کیا دلیل کیا ون سم دلیل کیا چھ ون دلیل کیا اوتر عیز باپت اس دن ہاتس تو مے تمہ درائے اکہ یہ کنہ بلائے مے سوزی ہاتس تھی سو تہ اکہ پکان دپمے ہسا یت مالس مزے ٹھے مے کن کن کہین بہ سا ونو تہ صاف اس مے دنو تہ اوتر تر مز لگ مے پانس دھوکہ تاز سہ بیس مے پن نس مے سا کہین محلس مز مے کن کن کہین گئی غلطی تک گئی معافی دی اسا تو دی سیر سیر دی او یہ ہے چیز گام جس میں انسا انسا بوٹ اتے کھجو سنی اتنا سی پھر کی بوٹ اور راسا دیکھ داشوینی جانن سیر سیر اشا کری اے شاباش دراصل اے تا میں چھو لوگ نے پانے سے گوک اچھا اس کا دیو سر پہ دیو ائی اے اسے سے پانن زانیت میو چھاواں خریدار بنانس تھی وق لگان ولا وہ دن وی مے سیر توتی یہ بچور اس قدرے کر یہ پہ مشرا مدد تمس صحت میون خدا صحت تھو گڈ ون تم یہ پور وارے ٹھیک گو ٹھیک نا کیاز تمس آس بچار سخ پھیران آ پھیران کمس چھ پھیرس تمن کس شوق تہ ما پتہ میانہ کور کم صفت تم سن چھلن چھکن تو کم کار گھس وچن ون گو تم یورچ اخ تہ مانا تم چی تک ہل ہرگ ث میون مانک نا یم سندس خاندارس ون سہ ہرگ مانی سہ کری پانے کھا فیصلہ ہتے سہ کت مانس تمس خوجن ژونمت چار مے دہ فرد مکلوت سہ بچور آسان بہن بہن بچن رسن تان فرد کان بہت وس بہ ون کت اک ہمدرد خال کان تو باقی ساری ژٹنس پہ دپان چھ نارس گھا آب چھکن مگر تم چھ ہر دان ات سا گو کان جان پہن موتبر نفرا منز تر سوئی سمجھائے تم ہرگہ یم سند خاندار موقل آسی نا سہ نی اکس دہس مزہ مسلہ انزرت
اسہ اگرے محلس مز کانہہ تہ مسلہ چھنا آسان سہ چھ نوان اکس برنجس مز یہ مسلہ انزرٲوتھ ہتے ولے بہے ونس کہ نہ چھنہ پرواے ژے وونی نہ مے ژ مے تھت ون کہہ تہ وسواس اتھ اگر کہ غلطی آس گمس تا دزو معافی ہے کیا چھک ونن ژے بوے چھک اچھا بنیو رو بڑ خدایس حوال چائے پیالہ چسا وائے بچور کیا کر درجر کس وقت مز زچ ہس کور گر ون ون ذمس محمد رمضانس اگر کس خر وات نا ثواب اد کیا ولے ونسا اتھے راجو بہ ترا یہ میچ یتن پتھر یہ ہوں لز تھود کہ چھ تلہ تر بس بن کم مہ ماری ہو وتھ اتھ چائے کپ چک نائ بہ نیرے ون اد سا بیہ خدایس حوال خبر ریڈوس کیا گو چلانی ات آسن سیل مکلیمت گڈ چھک کم ریڈیو بوزان اہنی یہ گیون چھ خوش کران توے چھس بوزان ات چھ سنن آسان بڑا ژ کیا زانک محمود گمی تہ شمس فقیر اد تیل انزی ہس نو سیل اہنی مے تیش تی باسان بہانے پت پہن نو سیل ہتھ ستس چھ کس مزہ آسان ہے وتھی انی جل جل امس رے چھ پتہ کہین تہ روز او روزیس نا وچ کیا چھک ونان گڈ ون تہ ژ مے اہ کتھ سہ کس آسہ یس نہ یہ پھہر تگہ ہوکھناوٕنۍ تہ پتہ دگ پاتے ژٕ ونان کیاہ چھک زن نہ مے پاے چھ تہ بتہ چھی نہ سیود گژھان پھہرِ دگ ہس وتھ ون ایسے سوت پوری جورا اتھ چمو چاہ بس دپان بنے کیا ٹھیک ژ تہ دیکھ نہ بہن ول گڈن بہ سوت آز کھمو واریاہ کل مر مر سوت چائے پیالس تہ مزہ اکھ ست بیٚیہِ بہٕ گنزر مبا ابایہِ چھِ گُمانے گئی فرق رمزا اچھا اچھا آج کتھ پہ چھ نبر کنی آلو کر مادیا چھا ڈام لگت نا دودا اس مے ون تو گڈ اس چیٹ گڈ دول ژرون بت چھ پتہ شامس ینس دو اہن سا توے ژی نا آز نندر أمۍ سٕنٛز گرٛاو چھےٚ حقہٕ بجٲے تَتھ کیٛاہ جواب وَن مےٚ نَے گرٛاو کَرِ اَدٕ کٔمِس کَرِ یہِ چھُنا آسان دۄہَس دارِ پٮ۪ٹھ بِہِتھ مےٚ ٹَسنہٕ کَران تُہۍ ؤنۍتو تُہۍ کیٛاہ چیٚیِو کِہیٖنۍ باس چاے چٮ۪تھ کَمٕے پھِرو دوٚپمَے پھِرُس میٛانہِ منٛزٕ کَہوٕ چی نہٕ اَکھ مےٚ ووٚن نا مےٚ چھُنہٕ کِہیٖنۍ چوٚن دوٚپمَے پھِرُس أمِس کَتھ چھُ وۄنۍ پرٛژھنُے تیٚلہِ پھِرزِ اوٚڑُے یہِ تہِ مانہِ نہٕ کیٚنٛہہ بَس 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 بَس
نہ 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 بہٕ چَمہٕ سورُے بہٕ چَمہٕ سورُے دوٚپمَے رَمزِ بہٕ پِرٛژھے ژےٚ اَکھ کَتھا وَن سا اَمے میٛانہِ بٮ۪مار پٮ۪ٹھ سُہ ما گوٚو ژےٚ کیٚنٛہہ پوٚزُے بوزکھا مےٚ گوٚو نہٕ کِہیٖنۍ بَڑٕ عجیٖب چھُکھ ژٕ اَہنو وَنان کیٛاہ چھُکھ ژٕ اَتھ ژَروَن بَتَس تہٕ ییٚلہِ نہٕ گژھِ نہٕ گڑبڑ تہٕ اَدٕ کیٛاہ گژھٮ۪س بیٚیہِ چھِ پنٛنہِ جایہِ بٔے بارنٮ۪ن کَتھ ژٕ ما چھُکھ پَتہٕ اَتھ سٲرسٕے وازوانَس کِہیٖنۍ تہِ پَرگی تھاوان اَہنو ترٛٹھا چھے پَنٕنۍ نہ چھے نہٕ خبرٕے بَتہٕ ترٛامہِ نہ چھُکھ نہٕ تُلان کَلَے تھوٚد دوٚپمَے راجے ژےٚ چھے پَتہ یہِ کیٛازِ آو نہٕ یور کیٛازِ أمِس ٲس نا فرٕد تَیار کَرٕنۍ خۄجہِ گژھٮ۪س نا پَتہٕ ناراض ویسے تہِ حظ چھُ پوٚز مگر اَکھ کَتھا وَنَے مالیا ییٚلہِ ژٕ بٮ۪مار گوٚوُکھ نا مےٚ نہ حظ اَتھ دارِ پٮ۪ٹھ دِلٕے لَگان وٕچھ وٕچھ مٔکھٕر کیٛاہ وَنہِ أمِس ووت لۄکچار پٮ۪ٹھٕے یِہوٚے مٔکھٕر وَنہِ آ مےٚ ما وَنہِ یہِ فَلسَفہٕ اَہن سا آ پوٚز ووٚنُم نہ گۄڈنٮ۪تھ ژےٚ نِش کُس سُہ کَڑِ ووٹ ژٕ زانَکھ صرف سیاست وٕچھ وٕچھ کَتھ کِتھ کٔنۍ چھُ کَران کانٛہہ دَپہِ دودٕے چھُس نہٕ ہاے راجے بہٕ چھُس دَپان ژٕ کۭژاہ چٲر چھَکھ أمِس نَبی چھُنہٕ کِہیٖنۍ دود یہِ چھُ مٔکھٕر لٲگِتھ آ ژٕ بوز میون أکِس دۄن دۄہَن دِژ أمِس فاقہٕ پَتہٕ وٕچھ تہٕ یہِ ما کَرِ زانٛہہ تہِ دادِ فاقہٕ ہا دِمَے تِم حظ چھے رایہِ بوٗزتھٕ دِتَس گام ٲدۍ چھا پَتہ ٲدۍ کیٛاہ اوسُم وَنان دَپان اوسُم آز رٔنۍزِ مُجتو ہگاڑٕ تِمنٕے ترٛٲیزِ مَرژٕوانٛگَن پٮ۪نٛد أمِس کَتہِ ژَلی یہِ عادت أمِس اوس لۄکچار پانہٕ پٮ۪ٹھ یہِ عادت أمِس گٔژھ صرف آسٕنۍ ژٕکھ ہایا رَمزا ہے ژےٚ چھےٚ خبر بہٕ ہا بَلَے اَمی سۭتۍ ژےٚ کیٛاہ ژےٚ بوٗزتھٕ صرف سیاست اہن سا ژےٚ گژھکھ تَمی سۭتۍ ٹھیٖک اَکی ساتہٕ رَمزا ہے ژٕ چھُکھا میٲنِس مَردَسٕے خۄش